السلام علیکم دوستو، مجھے امید ہے آپ سب ٹھیک ہوں گے، اچھے سے ہوں گے۔ دوستو، آپ مجھے پہلے یہ بتا دیجئے کہ کون کہتا ہے بیٹیوں کو پڑھاؤ اور بیٹیوں کو بچاؤ؟ کیا اس لیے بیٹیوں کو بچانا ہے اور پڑھانا ہے، وہ پھر راستے میں آئے اپنا انصاف مانگنے کے لیے؟ ہاں دوستو، ایسا ہی کچھ واقعہ فیملی کے ساتھ پیش آیا ہے۔ اس فیملی کو رات کے وقت بیٹے کو اٹھا لیا جاتا ہے، پھر اس فیملی کو یہ بھی نہیں کہتا ہے کہ آپ کا بیٹا کہاں ہے۔ اب اس بیٹے کی ماں جو ہے، وہ ابھی رو رو کے انصاف مانگ رہی ہے، ہمیں بتاؤ ہمارا بیٹا کہاں ہے۔ اگر آپ لوگ مجھے یہ نہیں بتاؤ گے کہ میرا بیٹا کہاں ہے، میں نے مٹی کا تیل ساتھ لایا ہے، میں اپنے آپ کو اور اپنے چار بیٹیوں کو جلا دوں گی اپنے ساتھ۔ کیا دوستو، آپ لوگ اس ویڈیو کو آگے شیئر نہیں کر سکتے ہو؟ ہو سکتا ہے آپ کا ایک شیئر کرنے سے اس فیملی کو انصاف مل جائے۔ چلو دوستو، آپ بھی اس ویڈیو کو دیکھ لیجئے، آخر کیا ہوا ہے اس فیملی کے ساتھ۔ آپ کو اس ویڈیو میں سب کچھ سمجھ میں آ جائے گا۔ بٹ اس سے پہلے آپ سبھی سے میری ایک چھوٹی سی ریکویسٹ ہے، اگر کوئی فیس بک پیج پہ دیکھتا ہے تو فیس بک پیج کو فالو بنتا ہے یار، اگر یوٹیوب پہ دیکھتا ہے تو چینل کو سبسکرائب کرنا نہ بھولنا۔ چلو دوستو، آپ بھی اس ویڈیو میں دیکھ سکتے ہو آخر اس کے ساتھ کیا ہوا ہے، اس کے بعد ہم بات کرتے ہیں۔ نیوٗکھ بچہٕ۔ مےٚ حظ نیوٗکھ أنٛدرٕ بچہٕ کٔڑِتھ۔ بتہٕ حظ لجیٛاو کھیٚنہِ۔ تتہِ حظ اوس بیٛاکھ پوٚژھ تہِ، سُہ تہِ حظ چھُ آرمی منٛز۔ سُہ حظ گٔیاو مےٚ نۄشہِ بوے، سُہ تہِ حظ چھُ آرمی منٛز۔ یِم حظ لجے بتہٕ کھیٚنہِ۔ اَکُے میوٚنٛڈ حظ تُلُکھ تہٕ اَسہِ حظ پیٚیہِ آرمی۔ سرپنچ نہٕ، وارڈ ممبر نہٕ، پُلیٖس نہٕ، کٕہٕنۍ نہٕ، سرزد سیٚدے اندر۔ مےٚ حظ چھُ 9 ؤرین ہُنٛد خانٛدار بٮ۪مار، سُہ حظ چھُ بسترس منٛز۔ تٔمِس حظ کٔرٕکھ مےٚ لتہٕ مُٹھ تس خانٛدارس۔ سُہ حظ چھُ گامس تتہِ پتہ، پُلیٖسس تہِ پتہ۔ یِمن حظ ووٚن اَسہِ، أمِس مہٕ کٔرِو لتہٕ مُٹھ کینٛہہ، یِمو حظ کٔرٕکھ لتہٕ مُٹھ تٔمِس۔ پٮ۪ٹھ حظ کوٚرُکھ أکیٛاہ یِمو موقعہٕ تہِ۔ پتہٕ حظ کٔرٕکھ یِمو کٲم، نیوٗہَم یہِ بچہٕ۔ وۄنۍ کوٚر مےٚ زارٕ پار، بہٕ چھَس ودان تہٕ رِوان، SHO یہِ آو یہِ ٹاوُن کمانڈر، تٔمۍ دیُت مےٚ کلس پھش، دوٚپُن، "أسۍ کرو نہٕ أمِس کینٛہہ۔" نیوٗن ژھل کٔرِتھ، أمِس بچس حظ ترٛوونم نٔر گردِ پٮ۪ٹھ، کھولُن گاڑِ۔ سرپنچن کوٚرنس سوال، دوٚپنس، "یہِ چھُے بے گۄناہ، بے تقصیٖر، وَنہٕ أمِس کینٛہہ گٔژھِتھ، ہٮ۪س تہٕ ہوش گٔژھِتھ۔" دوٚپُکھ، "نہ، اَسہِ چھِ أمِس کَتھ یِژھ پرٛژھٕنۍ۔" ییٚتہِ حظ نیوٗکھ، دوٚپُکھ، "صُبحٲے ییٖزیو۔" صُبحَس حظ گٔے یورٕ نفر آننہٕ خٲطرٕ، تَتہِ حظ ووٚنہَکھ، دوٚپہَکھ، "وۄنۍ ییٖزیو 4 بجہِ۔" 4 بجہِ گٔے نفر یور، دوٚپہَکھ، "وۄنۍ حظ، سُہ ژوٚل اَسہِ ماڈوُن۔" دوٚپُکھ، "سُہ ژوٚل اَسہِ ماڈوُن، بیٚیہِ نیوٗن موبایل تہِ سۭتۍ۔" بہٕ حظ چھَس کران گورمٮ۪نٛٹَس اپیٖل، بہٕ حظ چھَس DC صٲبَس اپیٖل کران، SSP صٲبَس، تِمَن حظ کوٚرُکھ، تِمو تہِ حظ کوٚرہَم ژھل۔ اوترٕ حظ گٔے أسۍ DC صٲبَس جلوٗس ہٮ۪تھ، دوٚپُن، "10 دۄہَن دِیِو مۄہلت"، دِژ حظ 10 دۄہَن اَسہِ مۄہلت۔ 11 دۄہہِ حظ گٔژھ، دوٚپہَس، "وَلہٕ دِیُن اَسہِ بَچہٕ۔" اَسہِ حظ تھوٚو بادام أنِتھ، مِٹھٲے أنِتھ، بہٕ چھَکہٕ پنٛنِس لٔڑکَس۔ اَسہِ یِمو بَچہٕ گَرٕ، مےٚ نہ حظ دیُتُکھ نہٕ سُہ بَچہٕ کِہیٖنۍ۔ دوٚپُکھ، "اَسہِ گوٚو ژوٗر، سُہ چھُنہٕ اَتہِ لَگان، سُہ چھُ ژوٚلمُت۔" DC صٲبَن تہِ نہ حظ کوٚر نہٕ أمِس پوٗچھ پاچھ کِہیٖنۍ۔ SSP صٲبَن نہ حظ کوٚر نہٕ کِہیٖنۍ۔ تَمہِ دۄہ حظ ووٚنُکھ اَسہِ، دوٚپُکھ، "أسۍ کھولو وردی، اگر نہٕ ژےٚ بَچہٕ أسۍ یی پَنُن واپَس 10 دۄہہِ۔" دوٚپُکھ، "أسۍ کَرو نہٕ نوکری کِہیٖنۍ۔" آز حظ چھِ گژھان، آز چھِ دَپان، "سُہ چھُ ژوٚلمُت۔" سون پوٗچھ پاچھ نہ حظ چھُنہٕ کٕہٕنۍ کران۔ مےٚ دیٖتون پَنُن بَچہٕ گٲرِتھ، بہٕ چھَس گورمٮ۪نٛٹَس اپیٖل کران، مےٚ دیٖتَن پَنُن لٔڑکہٕ۔ اَسہِ حظ چھُ سُہ ترٛٮ۪ن بَچَن پٮ۪تراوان۔ مےٚ حظ چھُ یہِ بٮ۪مار خانٛدار، سُہ تہِ گوس پٮ۪ٹھ، تَس تہِ گوس علاج کَرُن۔ بیٚیہِ چھَس اَنٲرِج بیٚنہِ، أمۍ دوٚپ، بہٕ چھَس مٲلِس ماجہِ پَتہٕ۔ دوستو، آپ نے اس ویڈیو کو دیکھا ہے، آپ کی کیا رائے ہے اس ویڈیو کے بارے میں؟ کمنٹ سیکشن میں مجھے ضرور جواب دیجیے گا۔ چلو دوستو، میرا آج کا ویڈیو اتنا ہی، ملتے ہیں کسی اگلے ویڈیو میں، تب تک کے لیے اپنا خیال رکھنا اور اپنے بھائی کو دعاؤں میں یاد رکھنا۔ باقی السلام علیکم۔